یہِ چھِ بڑٕ عجیٖب کتھ زِ اکھ زِ أسۍ چھِ بسترن منٛز پاک زندگی بسر کرنُک منصوٗبہٕ بناوان۔ سانہِ وۄتھنُک وقت چھُ خۄش کران، مگر تمہِ پتہٕ چھِ مُشکِل شروٗع گژھان۔ تۄہہِ منٛز کۭتیاہن چھُ باسان زِ بسترس منٛز پاک زندگی زُنُک منصوٗبہٕ بناوُن چھُ سہل؟ بہٕ ٲسٕس ونان زِ گرس منٛز کٲنٛسہِ ہٕنٛدِس یِنس تام روزٕ بہٕ پرٛٮ۪تھ کٲنٛسہِ سۭتۍ۔ کٲنٛسہِ سۭتۍ روزنس اوس نہٕ مےٚ کانٛہہ حرجہِ، کانٛہہ سۭتۍ نہٕ آسنس تام اوس میون عظیٖم رشتہٕ، مگر کٲنٛسہِ ہُنٛد یِنہٕ پتہٕ ٲس کہانی یہِ بدلان۔ أسۍ چھِ جٲنی یژھان کرٕنۍ، مگر کانٛہہ خرٲبی چھِ ضروٗر سپدان، تہٕ یہِ چھُ اَوٕ کِنۍ سپدان زِ أسۍ چھِ روح تہٕ جسمٕچ کامہِ ہیٚچھنہٕ تہٕ خۄداے سٕنٛز ونمٕچ کامہِ چھِ اَسہِ مُشکِل باسان۔ پٔزۍ پٲٹھۍ اَمیُک اکھ وجہ چھُ زِ أسۍ منٛز چھُ لگاتار اہمُک روح کٲم کران، یُس زن اَسہِ سخت بنٲوِتھ چھُ پننہِ مرضی سۭتۍ کٲم کرناوان۔ سٲنۍ انداز ہٮ۪کن خۄداے سٕنٛدِ انداز کھۄتہٕ بہتر ٲسِتھ ہمیشہٕ۔ پٔزۍ پٲٹھۍ، میتھیوس 16 منٛز چھُ، ییٚلہِ پطرسن عیسیٰ سٕنٛز مخالفت کٔر، پٔزۍ پٲٹھۍ 16 میتھیوس منٛز کٔر پطرسن عیسیٰ سٕنٛز مخالفت تہٕ یسوع کرٛوٗسس پٮ۪ٹھ گژھنس مُتعلق اوس ونان، تہٕ پتہٕ ووٚن پطرسن، "نہ، نہ، نہ، تۄہہِ سۭتۍ نہٕ، یہِ مہٕ سپدِنۍ تۄہہِ سۭتۍ۔" مگر عیسیٰ ہن ووٚن پطرسس کُن پھیٖرِتھ، "مےٚ نِش گژھ دوٗر شیطان، ژٕ چھُکھ میانہِ خٲطرٕ رُکاوٹ۔" تس اوس پَے زِ شیطان اوس پطرس سٕنٛدِ جسمہٕ دٔسۍ کٲم کران۔ امیُک وجہ اوس یی زِ پطرس اوس کانٛہہ مسلہٕ، تہٕ سُہ مسلہٕ اوس گھمنڈُک۔ تہٕ از ہیٚچھِو تُہۍ زِ قۄدرت کِتھ پٲٹھۍ چھُ یہِ مسلہٕ أنٛزراوان تہٕ اَسہِ منٛز چھُ حلیٖمی پٲدٕ کران، یُس زن اَسہِ منٛز سٮ۪ٹھاہ خوٗبصوٗرت مسیحی گۄن بنہِ۔ یِمن مسیحی گۄنن ہٕنٛز اَسہِ چاہت چھِ، تِم گٔے نرمی، شرافت تہٕ رحم، کیازِ کہِ یِہوٚے چھُ یسوع سُنٛد مِزازٕ، شرافت، نرمی تہٕ رحم، یِہوٚے چھُ یسوع سُنٛد مِزازٕ۔ لوٗکھ چھِ اکثر رحم کمزوری سمجھان، مگر تہِ چھَنہٕ کتھ۔ یہِ گوٚو کتھِ رٹنُک آمُت قوت۔ تُہۍ ہیٚکِو بہودُر ٲسِتھ تہِ رحیٖم ٲسِتھ، تہٕ رحیٖم گوٚو پٔزۍ پٲٹھۍ سُے یُس بہودُر آسہِ، کیازِ کہِ حلیٖم اِنسان چھُ زانان زِ تس منٛز چھُنہٕ کِہیٖنۍ، یہِ سورُے چھُ عیسیٰ ہس منٛز۔ سُہ یہِ تہِ زانان زِ عظیٖم کٲم چھُ سُہ خۄداے سٕنٛدِس وننس پٮ۪ٹھ کٲم کران، تہٕ خۄداے سٕنٛدِس یختیارس منٛز چھُ ہٮ۪کان سُہ کٔرِتھ سورُے۔ پٔزۍ ہمت وول چھُ نہٕ خۄداے سٕنٛدِ وننہٕ ورٲے گرِ نٮ۪بر نیران۔ پٔزۍ پٲٹھۍ چھُنہٕ سُہ خۄداے سٕنٛدِ وننہٕ ورٲے گرِ نٮ۪بر نیران۔ مےٚ چھِ از تُہنٛز ضروٗرت، تہٕ یوٚدوَے تُہۍ مےٚ اَتھٕ روٚٹ کٔرِو نہٕ، تہٕ تیٚلہِ سپدن میانہِ دٔسۍ بیوقوٗفن ہٕنٛز کامہِ۔ پٔزۍ پٲٹھۍ، اگر نہٕ تُہۍ مےٚ اَتھٕ روٚٹ کٔرِو، تہٕ مےٚ سۭتۍ سپدن بیوقوٗفن ہٕنٛز کامہِ۔ اَوٕ کِنۍ چھُ اکھ ہمت وول شخص ونان، مےٚ کٔرِو مدد، تہٕ دۄہس ؤنِو ہتہِ لٹہِ یہِ، کیازِ کہِ أسۍ گژھِ مدد۔ یِم خۄداے سُنٛد انتظار چھِ کران، تِم چھِ زانان۔ یوٗت أسۍ پانس زانُن چھِ سمجھان، تیٖتۍ چھِنہٕ أسۍ آسان۔ پٔزۍ پٲٹھۍ چھِنہٕ آسان۔ بایبل چھُ ونان، یوٚدوَے تُہۍ خۄداے سٕنٛدِ اَتھٕ حلیٖم بٔنِو تہٕ وقت واتنس پٮ۪ٹھ واتناوِ سُہ تۄہہِ بُلندی پٮ۪ٹھ، ہمیشہِ واتناوِ سُہ تۄہہِ بُلندی پٮ۪ٹھ۔ ییٚلہِ تہِ بہٕ گھمنڈ تہٕ حلیٖمی مُتعلق ہیٚچھناوان چھَس، تہٕ تَمہِ ساتہٕ چھِ ژھۄپہٕ گژھان۔ بہٕ وَنہٕ تۄہہِ زِ کینٛہہ پٲغام چھِ مزٕدار آسان تہٕ کینٛہہ چھِ گمبھیٖر قٕسمٕکۍ۔ گھمنڈس مُتعلق وَنہٕ تہٕ چھُ دھوکہٕ تہٕ چھپہٕ دِوان۔ گھمنڈی اِنسان چھُنہٕ زانٛہہ تہِ وَنان زِ تۄہہِ چھُ گھمنڈ زَن تہِ، یا گھمنڈ کیٛاہ چھُ تِہنٛزِ زِندگی ہُنٛد مسلہٕ۔ پٔزۍ پٲٹھۍ چھِنہٕ زانان تِم، اَسہِ چھا گھمنڈُک مسلہٕ کہِ أسۍ چھِ گھمنڈی؟ أنٛدرٕ مُرنی سٕنٛز کِتاب چھِ پٔرمٕژ تام اوس نہٕ مےٚ معلوٗم زِ گھمنڈ چھُ میانہِ زِندگی ہُنٛد مسلہٕ۔ گھمنڈ تہٕ حلیٖمی مُتعلق سۄ کِتاب چھِ مےٚ 29، 30 ؤری پٮ۪ٹھ پٔرمٕژ تہٕ اَمہِ سۭتۍ آیہِ مےٚ أچھ مٕژراونہٕ۔ کیٛاہ وَنو؟ مےٚ ٲس سۄ ذہنیت پٲومٕژ نظرِ منٛز تہٕ سۄ کِتاب پرنہٕ پتہٕ سپُد مےٚ یہِ احساس زِ یِمن کتھن اوس خۄدایس نِش کینٛہہ وقت۔ یِم کتھٕ چھِ مےٚ از تہِ اندیش، مگر مےٚ اوس نہٕ پَے۔ بہٕ ٲسٕس گھمنڈ تہٕ حلیٖمی مُتعلق اکھ سیریز اکھ ہیٚچھان تہٕ پتہٕ پیٚیہِ مےٚ یہِ ترٛاوٕنۍ، کیٛازِ کہِ اتھ اوس نہٕ کٕہٕنۍ مٔلۍ ہٮ۪وان۔ کیٛازِ کہِ لوٗکھ ٲسۍ نہٕ اَوٕ کِنۍ یہِ مٔلۍ ہٮ۪وان زِ دوٚیمٮ۪ن گوٚژھ نہٕ تِہنٛدِ مسلُک پَے لگُن۔ وٕچھِو، گھمنڈی اِنسان چھُ یہِ وَنُن مُشکِل باسان زِ گھمنڈ چھُ میون اکھ مسلہٕ، مگر یہِ ہیٚکہِ ساروی کھۄتہٕ دھوکہٕ دِنہٕ وول مسلہٕ ٲسِتھ۔ مثلاً، ییٚمہِ ساتہٕ کانٛہہ کَتھ چھُ کران تہٕ تُہۍ چھِو تَسٕنٛز کَتھ اَڑوَتہِ ژَٹان، کیٛازِ کہِ تُہۍ چھِو سونٛچان زِ تُہُنٛد بولُن چھُ زیادٕ اہم۔ یِہوٚے گوٚو گھمنڈ۔ میٛٲنۍ کَتھ کُن دِیِو ظۄن۔ کٲنٛسہِ ہٕنٛز مرضی ورٲے ییٚلہِ تُہۍ پنٕنۍ کتھ چھِو ونٕنۍ یژھان، تہٕ یہِ گوٚو گمنڈ پٔزۍ پٲٹھۍ۔ اوہ۔ از لگہِ ہے مزٕ ہیٚچھناونس تہٕ پتہٕ جہازس منٛز بِہُن تہٕ ژلُن۔ ییٚمہِ پتہٕ پکناوِ پروگرام بیٚیہِ کُن پاسٹر ڈینو، تُہۍ ہیٚکِو اجلاس پگاہ تام جٲری تھٲوِتھ۔ گمنڈس متعلق کٔر خۄداین کٲنٛسہِ سۭتۍ کتھ۔ مےٚ دیٖزیو معٲفی، یوٚدوَے یہِ ونُن تۄہہِ مُشکِل باسِوٕ تہٕ یہِ چھُ گمنڈ کوٗتاہ مُشکِل چھُ ونُن زِ بہٕ اوسُس غلط۔ بہٕ چھَس غلط۔ کٔژِ لٹہِ چھُ ونُن مُشکِل، بہٕ چھُس غلط؟ مےٚ چھُ افسوٗس۔ مہربٲنی کٔرِتھ دِیِو معٲفی۔ یِم چھِ حلیٖمی ہٕنٛدۍ لفظ، گمنڈُک روح، یِمن منٛز چھُ تُہنٛدِ خٲطرٕ تِہُنٛد استعمال مُشکِل۔ تِمن چھُ پرٛٮ۪تھ ساتہٕ باسان زِ تِمن پزِ پنُن بچاو کرُن، پرٛٮ۪تھ ساتہٕ پزرُن بہانہٕ بناوٕنۍ۔ تہٕ یہِ کینٛہہ غلط باسان چھُکھ، تہِ گژھِ نِشانہٕ بناوُن۔ حلیٖمی چھِ خۄش یِوٕنۍ۔ امہِ سۭتۍ چھُ سکوٗن میلان۔ پرٛژھنَے، مےٚ چھُ امہِ سۭتۍ پوشوُن سکوٗن میلان۔ پٔزۍ پٲٹھۍ، یوحنا 2:15 تہٕ گمنڈ ورٲے چھُنہٕ مُمکِن زِ کانٛہہ بحث وۄتھِ۔ مُقدس کِتابہِ منٛز چھُ درج، لڑٲے تہٕ جھگڑٕ چھِ فقط گمنڈ کہِ وجہ کِنۍ سپدان، ییٚلہِ زن لڑٲے چھِ کران زٕ زٔنۍ۔ تہٕ کٕہٕنۍ چھُنہٕ حلیٖم بنُن یژھان، تہٕ أسۍ تہِ ہٮ۪کو غلط ٲسِتھ۔ یہِ چھُنہٕ کٕہٕنۍ مانُن یژھان، ییٚلہِ تہِ تُہۍ کٲنٛسہِ سۭتۍ بٲژ چھِو سپدان۔ تہٕ یوٚدوَے تُہۍ تس رُکٲیِتھ ؤنِو، مےٚ چھُ باسان، بہٕ ہٮ۪کہٕ نہٕ صحیح ٲسِتھ، مگر مےٚ ہیٚکہِ غلطی تہِ گٔژھِتھ۔ کٔژِ لٹہِ چھُ یہِ سپُدمُت؟ شاید ییٚمہِ لٹہِ تہِ ما آسہِ سپُدمُت۔ تہٕ بحث گژھِ ختم، ویسے چھُ بحث کرُن بہتر۔ تہٕ یُس پروگرام تُہۍ وٕچھان چھِو، سُہ اوس پھِلناونہٕ آمُت لوسیانا کِس ہیلنگ پلیس گِرجہِ گرس منٛز۔ أسۍ چھِ کۭتیاہ ؤرِیو پٮ۪ٹھ سماج کٮ۪ن تکلیف لدن ہُنٛد پروگرامس منٛز شریٖک سپدان۔ تمہِ چرچہِ کِس پاسٹرس چھِ مےٚ از دعوت دِژمٕژ گمنڈ کِس مسلس پٮ۪ٹھ کتھ کٔرِتھ، حلیٖمی ہُنٛد فٲیدس مُتعلق وننہٕ خٲطرٕ۔ تُہۍ پروگرام وٕچھنہٕ برٛونٛہہ وٕچھِتھ یہِ تہٕ پاسٹر دینو۔ تہٕ پاسٹر دینو، سون ساتھ دِنہٕ خٲطرٕ شُکریہ۔ تہٕ از وٕچھو أسۍ بیٚیہِ حلیٖمی مُتعلق۔ ہاں۔ یہِ چھُ پٔزۍ پٲٹھۍ اکھ اَہَم موضوع۔ چھُنا کیٛاہ تۄہہِ چھا پننہِ زندگی منٛز زانٛہہ یہِ باسیومُت زِ خۄدایَن چھُ مےٚ پٔزۍ پٲٹھۍ اکھ زبردست حلیٖمی ہُنٛد ہیٚچھنومُت؟ پٔزۍ پٲٹھۍ چھُنم ہیٚچھنومُت حلیٖمی ہُنٛد جان سبق؟ ؤنِو۔ اوہو، مےٚ چھُ بایبل کالجس منٛز یاد سُہ وقت، یعنی ییٚلہِ تُہۍ بایبل کالجس منٛز پننہِ مستی منٛز چھِو آسان۔ ییٚلہِ بہٕ بایبل سکوٗلس منٛز اوسُس، تیٚلہِ اوسُس بہٕ بالکل تیُتھُے۔ مےٚ چھُ پوٗرٕ پٲٹھۍ یاد زِ بہٕ اوسُس بایبل سکوٗل کِس دوٚیمِس ؤرِیَس منٛز، تہٕ بہٕ اوسُس پننہِ مستی منٛز تہٕ باقیو کھۄتہٕ اوسُس پننِس پانس سٮ۪ٹھاہ سمجھدار مانان۔ آ، کیٛاہ تام یِتھ کٔنۍ وٕچھِو، مےٚ نِش چھُ یی۔ تُہۍ ہیٚکِو مےٚ سۭتۍ رٲبطہٕ قٲیِم کٔرِتھ۔ بہٕ چھُس ییٚتی آسان، ییٚلہِ تہِ تۄہہِ دِل کَریو۔ مےٚ گژھِ آلو دیُن۔ مےٚ چھُنہٕ باسان کہِ میٛانٮ۪ن لفظن اوس کینٛہہ معنی مطلب۔ تِمن منٛز اوس صرف میون گمنڈ آسان۔ مےٚ چھُ یاد، اَکہِ لٹہِ اوسُس بہٕ لفٹس منٛز پننِس اُستادس سۭتۍ تہٕ أسۍ ٲسۍ بۄن وسان تہٕ تٔمۍ دبوو سٹاپ بٹن تہٕ گھنٹی ہیٚژٕن بجٕنۍ۔ مےٚ چھُ یاد، تٔمۍ وُچھ ہیوٚر کُن تہٕ ووٚنُن، "گوٚبرا، خۄدایَن چھُنکھ ژٕ یاد کوٚرمُت؟" تہٕ لفٹس منٛز اوس الارم بجان، ٹرنگ، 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 ٹرنگ۔ بہٕ اوسُس تٔتھۍ کُن وُچھان تہٕ تٔمۍ ووٚن، "ژےٚ چھی پننِس گمنڈس نِش توبہٕ کرُن، نتہٕ ہا گژھکھ بیکار۔" تمہِ پتہٕ کوٚر تٔمۍ لفٹ بیٚیہِ چالو تہٕ درٛاو۔ تمیُک اثر چھُ مےٚ وُنہِ تہِ یاد۔ یہِ سپُد اچانک، مگر مےٚ ٲس امِچ سٮ۪ٹھاہ ضروٗرت پننہِ گمنڈٕ خٲطرٕ۔ مےٚ چھُ باسان، سُہ اوس شاید میانہِ زندگی ہُنٛد گۄڈنیُک واقعہٕ، ییٚمیُک مےٚ مُقابلہٕ پیوٚو کرُن پنُن پان حلیٖم بناونہٕ خٲطرٕ۔ تہٕ وارٕ وارٕ ہیوٚت مےٚ پنُن پان حلیٖم بناوُن شروٗع کرُن۔ تہٕ شاید ٲس یِہے خۄداے سٕنٛز مرضی میانہِ باپتھ۔ پٔزۍ پٲٹھۍ ٲس۔ أسۍ یہِ تہِ کینٛہہ چھِ کران، أسۍ چھِ یہِ کینٛہہ جان چھِ کران، سُہ چھُ فقط خۄداے سٕنٛدِ رحم و کرمہٕ کِنۍ، تہٕ تٔمِس ورٲے چھِنہٕ حقیٖقت اَسہِ صِفر۔ تہٕ ییٚلہِ تۄہہِ نٮ۪بر کِنۍ حلیٖمی آسہِ، سۄ گژھِ دوٚیمٮ۪ن سٕنٛدِ خدمت خٲطرٕ تھاوٕنۍ۔ عیسیٰ ہن گۄڈٕ کمر تہٕ چھٔلِن پنٕنۍ مُریٖدن ہٕنٛدۍ کھۄر۔ کیٛاہ سبق چھُ؟ وٕچھِو، مےٚ چھِ پننہِ زندگی منٛز پٔزۍ پٲٹھۍ تٔمۍ چھٔلۍ پننٮ۪ن مُریٖدن ہٕنٛدۍ کھۄر۔ کیٛاہ سبق چھُ؟ وٕچھِو، مےٚ چھِ پننہِ زندگی منٛز، مےٚ چھُ یقیٖن، یہِ کرِ تۄہہِ تہِ خۄش۔ مےٚ یُس تہِ سمکھان چھُ، مےٚ چھُ تِمن سارنٕے سۭتۍ لول تہٕ دوستی سان تہٕ ٹھیٖک پٲٹھۍ روزُن پسنٛد۔ مےٚ چھُ باسان زِ سانہِ سماج بٔڑ بار کٔمی چھِ یہِ زِ زیادٕ تر لوٗکھ چھِ ہوٲیی کل بناوان آسان، یعنی بہٕ چھُس باقٕے لوٗکن کھۄتہٕ بہتر، پتہٕ چھِ تِم تیُتھ دوٚر آسان یِمن تِم نِچ نظرِ چھِ وٕچھان، یا چھِکھ تِتھۍ لوٗکھ پسنٛد یِم زن دوٚیمٮ۪ن نِچ نظرِ وٕچھان۔ مےٚ چھُ باسان، اَسہِ پزِ یِمو کتھو نِش ہُشیار روزُن، کیازکہِ اگر نہٕ أسۍ دوٚیمٮ۪ن لوٗکن سۭتۍ جان ورتاو چھِ کران، خۄداے چھُنہٕ خۄش کران، سُہ چھُ سارنٕے لول ورتاوان۔ اَسہِ چھُ پرٛٮ۪تھ کٲنٛسہِ کِنۍ صحیح آسان، مگر أسۍ چھِ دوٚیمٮ۪ن ہٕنٛز کتھ بوزنہٕ خٲطرٕ تیار روزُن، اَسہِ پزِ ہیٚچھنہٕ خٲطرٕ تیار روزُن تہٕ خدمت کرنہٕ خٲطرٕ تہِ روزِ تیار روزُن۔ مےٚ چھُ باسان، بہٕ ہٮ۪کہٕ نہٕ ژےٚ مدد کٔرِتھ، مگر ژےٚ سۭتۍ چھم پوٗرٕ ہمدردی۔ یعقوب چھُ بایبلس منٛز ونان زِ خۄدایس چھُ سُہ مذہب منظوٗر یُس حقیٖقی تہٕ شوٚد مذہب پسنٛد۔ کیٛاہ خۄدایس چھا یہِ منظوٗر؟ چھا خۄدایس یہِ منظوٗر زِ بہٕ گژھٕ چرچ تہٕ بہٕ ہُم سارنٕے برٛونٛہہ کنہِ تہٕ أنٛزراو دوٚیمٮ۪ن لوٗکن ہُنٛد نیاے تہٕ پتہٕ گرٕ گٔژھِتھ بولہٕ پرچار کرن وٲلِس مُتعلق؟ کیٛاہ خۄدایس آسیا یہِ منظوٗر؟ تتہِ چھُ لیکھِتھ زِ اناتھ تہٕ بے سہارٕ زنان گژھِ تِہنٛدِس تکلیفس منٛز پوٗرٕ پٲٹھۍ خیال تھاوُن۔ أسۍ گژھو لوٗکن بکار یِنۍ۔ یہِ چھِ خۄداے سٕنٛز مرضی۔ سُہ چھُ یژھان زِ أسۍ گژھو لوٗکن سۭتۍ میلٕنۍ۔ تۄہہِ کوٚروٕ یوحنا 13ہُک ذِکِر۔ ییٚلہِ عیسیٰ تتھ کمرس منٛز گوٚو، تمہِ ساتہٕ ٲسۍ تٔمۍ سٕنٛدۍ مُریٖد تس خٲطرٕ بڑٕ ناراض۔ وجہ اوس زِ یِمو منٛز کُس چھُ بوٚڑ؟ کُس چھُ پھٔسِتھ تہٕ کُس چھُ پسندیٖد؟ انسان سٕنٛز فطرت چھِ یِژھٕے زِ سُہ چھُ پننِسٕے پانس منٛز مست روزان۔ بہٕ تہٕ بٕے۔ أسۍ چھِ سٮ۪ٹھاہ پننُے یوت سونٛچان۔ تہٕ عیسیٰ گوٚو تمہِ وِزِ صحیح کمرس منٛز۔ سُہ اوس کراسس پٮ۪ٹھ گژھنٕچ تیٲری کران۔ تہٕ میانہِ خٲطرٕ چھےٚ یہِ سٮ۪ٹھاہ دلچسپ کتھ زِ تٔمۍ دِژ نہٕ پننٮ۪ن مُریٖدن یہِ ٲخری مثال، تُہۍ کٔرِو اکھ أکۍ سٕنٛز خدمت۔ یوٚدوَے تُہۍ اکھ أکِس سۭتۍ پٔکِو نہٕ، پنُن پان باسیو بیٚکیو کھۄتہٕ سٮ۪ٹھاہ تھوٚد، تہِ تُہنٛدِ دٔسۍ کِتھ کٔنۍ واتہِ بیٚکِس نفرس تام امہِ مُقدس کِتابہِ ہٕنٛز دٔلیٖل؟ تہٕ تمہِ رٲژ واتنوو تٔمۍ یہِ ملعوٗن سبق سارنٕے تام۔ تِمو دیُت سجدٕ، تِمو کٔڑۍ نیٚبرِم پلو۔ ییٚلہِ بہٕ یہِ تصویٖر وٕچھان چھُس، بہٕ چھُس ہمیشہِ یہِ سونٛچان، مےٚ پزِ دوٚیمٮ۪ن ہٕنٛز خدمت کرنہٕ خٲطرٕ کینٛہہ کٔڑِتھ تھاوُن۔ تُہنٛز ؤنمٕژ کہانی چھےٚ مےٚ یاد، ییٚلہِ مےٚ تقصیٖر اوس شاپنگ مالس منٛز ٹرالی دوٚیمہِ لٹہِ تھاونہٕ وِزِ، یُتھ زن دوٚیمٮ۪ن ہٕنٛز گاڑِ دکہٕ لگہِ ہا۔ یہِ میوٗلٕے ژےٚ پَے چھُوا، ییٚمہِ ہفتہٕ اوسُس بہٕ کِریان دُکانس پٮ۪ٹھ تہٕ ٹرالی ٲسٕم منٛز باگ تھٲومٕژ۔ تہٕ مےٚ پیٚیہِ سسٹر جویسہِ سٕنٛز کتھ یاد، ٹرالی ہا تھٲوزِ ٹھیٖک پٲٹھۍ۔ تہٕ مےٚ ٲس یاد زِ ٹرالی چھِ صحیح جایہِ تھاوٕنۍ۔ بسترس مُتعلق چھُ تُہُنٛد خیال سٮ۪ٹھاہ اصل آسان۔ تِم چھِنہٕ پانس مُتعلق تہِ آسان، تِم چھِ دوٚیمٮ۪ن ہٕنٛز فِکر مُتعلق آسان۔ تُہٕنٛز کتھ چھِ پوٚز۔ لۄکچہِ لۄکچہِ کامہِ ہُنٛد فٲصلہٕ کرنہٕ باپتھ چھُ اَسہِ زٲنِتھ مٲنِتھ پٮ۪وان کرُن۔ یہِ چھُ حلیٖمی ہُنٛد تاثُر۔ یوٚدوَے تُہۍ لوٗکن سۭتۍ تیُتھ ورتاو یژھان چھِو، تیُتھ کٔرِو تِمن سۭتۍ، سُہ گوٚو اصلُک لول۔ وٕچھِو، شُرۍ تہِ چھِ سکوٗلس منٛز ہٮ۪تھ گیم گِنٛدان، یتھ ناو چھُ ہٲیِو تہٕ ؤنِو۔ مگر مسیح چھِ اکثر ونان تہٕ ہٲیِو ما گیم گِنٛدان۔ أسۍ چھِ دوٚیمٮ۪ن یہِ ونُن خۄش کران زِ خۄداے چھُ تۄہہِ سۭتۍ محبت، تۄہہِ پزِ مسیحس پانناوُن، مگر سپدان چھُ یہِ زِ پرٛٮ۪تھ ساتہٕ چھُنہٕ سپدان، مگر اکثر چھُ یہِ سپدان زِ أسۍ چھِ پوٚز محبت ہاوان۔ وٕچھِو، تُہۍ چھِو اَسہِ سۭتۍ کٔژِ لٹہِ مُلک نٮ۪بر یِوان، أسۍ تہِ چھِ کۭژن جاین خدمت کرنہِ گژھان، تہٕ یہِ تہِ چھُ US منٛز تہِ چھِ أسۍ خدمت کران۔ پزر بوٗزِو تہٕ کینٛژن لُکن چھُ تیوٗت سٮ۪ٹھ آسان لوٚگمُت زِ خۄداے چھُ تۄہہِ سۭتۍ بے پناہ لول ورتاوان، تِمن یہِ ؤنِتھ چھُنہٕ کانٛہہ اثر پٮ۪وان۔ تِمن چھنہٕ چیکس تام کتھ واتان۔ تۄہہِ پزِ تِمن خۄداے سُنٛد لولُک احساس کرناوُن، تِہنٛز خدمت کٔرِتھ، تِہنٛز کھٮ۪ن کھیٲوِتھ، تِہُنٛد زخمن پٮ۪ٹھ گٔنٛڈِتھ، تِہنٛز پرٛژھ گٲر کٔرِتھ۔ تۄہہِ چھُ کُنہِ نتہٕ کُنہِ طریٖقہٕ تِہنٛدِس منس منٛز واتناوُن زِ بیٚیہِ تہٕ بیٚیہِ، تہٕ تیٚلہِ یہِ زِ تِمن چھُ یہِ سمجھ زِ تۄہہِ چھِو یہِ بس ہاونہٕ خٲطرٕ کران۔ پتہٕ ہیٚکِو تُہۍ یِمن ؤنِتھ زِ خۄداے کۭتِس چھُ تۄہہِ سۭتۍ چھُ سٮ۪ٹھاہ محبت کران، سُہ زِ تۄہہِ پرٛزنووُن، سُہ وٕچھِو تہٕ بہٕ چھَس نہٕ تۄہہِ مدد کران، بلکہِ چھُ خۄداے میانہِ دٔسۍ مدد کران۔ پتہٕ وٕچھِو لچھِ بٔدۍ لوٗکھ مانن عیسیٰ سُنٛد پاسدر کِنہٕ، مگر تمہِ خٲطرٕ چھُ اَسہِ یہِ سمجھُن زِ یہِ سپدِ نہٕ کتھو سۭتۍ یوت، تمہِ خٲطرٕ چھُ ضروٗرت قدم تُلُن۔ عیسیٰ ہیٚکہِ ہا ؤنِتھ تہٕ مُریٖدن کھۄر چھٔلِتھ؟ سُہ یوٚدوَے کھڑا گٔژھِتھ صرف یُتُے ونہِ ہا کہِ کھۄر گٔژھِن صاف، تہٕ تِمن سارنٕے ہٕنٛدۍ کھۄر گژھن صاف أکِس برٛنٛزِس۔ مگر سُہ جُکیو تِمن برٛونٛہہ کنہِ۔ سُہ جُکیو بۄن تہٕ تِمن چھٔلِن کھۄر۔ پننہِ پانہٕ چھٔلِن تِمن سارنٕے ہٕنٛدۍ کھۄر۔ تمہِ رُمال سۭتۍ مۄتھرٲے تٔمۍ تٔمۍ سٕنٛدۍ کھۄر۔ یوٚتامَتھ أسۍ لُکن ہٕنٛز ضروٗرت باپتھ أسۍ تِمن تامَتھ واتو نہٕ، توٚتَتھ تام واتہِ نہٕ کانٛہہ تہِ فٲیدٕ۔ تُہُنٛد وَنُن چھُ ٹھیٖک، پاسٹر۔ مےٚ چھُ باسان، ہیٚچھنٕچ کل نہٕ آسٕنۍ گٔے گمنڈٕچ علامت۔ تُہۍ چھِو تعلیٖم دِنہٕ وٲلۍ تہٕ بہٕ چھَس اکھ وۄستاد، مگر خۄدایَن چھِ تِژھ کٲم مےٚ منٛز کٔرمٕژ زِ بہٕ ہٮ۪کہٕ کٲنٛسہِ نِش تہِ ہیٚچھِتھ تہٕ یہِ کَرُن چھُ مےٚ پسنٛد۔ تۄہہِ کیٛاہ چھُ باسان، ہیٚچھنٕچ نفسیات کۭژاہ اہم چھِ؟ مےٚ چھُ باسان، اتھ معاملس منٛز چھُ تُہُنٛد خیال پۄختہٕ۔ واریاہ لٹہِ یِم تۄہہِ سۭتۍ چھِ آسان، تِم چھِنہٕ مُتٲثر گژھان۔ تہِ پزر کُس وَنہِ تۄہہِ؟ بیٚیہِ چھُ مےٚ باسان، ییٚلہِ تُہۍ لُکن أنٛدۍ پٔکۍ چھِ آسان، تیٚلہِ ہیٚکِو تُہۍ ہیٚچھِتھ۔ تۄہہِ چھو ضروٗرت سمجھنٕچ۔ اَوٕ کھۄتہٕ چھُ مےٚ خدمت کرنہٕ خٲطرٕ نٮ۪بر نیرُن خۄش کران، یا چھُم ڈرٛیٖم سینٹرُک اکھ حصہٕ بنُن پسنٛد۔ یِتھ کٔنۍ لُکن ہٕنٛز خدمت کٔرِتھ مےٚ میلہِ زندگی ہٕنٛز صحیح وَتھ۔ بہٕ چھُس یژھان لُکن سٮ۪ٹھاہ خدمت کرُن۔ یہِ چھِ پزر، توے کِنۍ چھُ مےٚ بیوٚن بیوٚن جاین گژھُن پسنٛد گژھان، ییٚتہِ زن میٲنۍ ضروٗرت چھِ تہٕ دود دگ تہِ چھِ۔ تہٕ تۄہہِ چھُ احساس سپدان تہِ تۄہہِ کوٗتاہ دۄیہِ خٲر چھُ حٲصِل سپدان پننِس پانس حلیٖم بنٲوِتھ جُکنہٕ خٲطرٕ۔ تہٕ یِمنٕے کتھن منٛز چھُ تۄہہِ کرٛوٗٹھ بننہٕ تہٕ کٕٹھ کڑنہٕ نِش بچُن۔ وٕچھِو، کٕٹھ کڑن وٲلۍ چھِنہٕ زٕہٕنۍ ہیٚچھان۔ کۭژاہ لٹہِ چھُ یہِ سپدان کہِ تُہۍ چھِو کٕٹھ کڑان، کٕٹھ لگہِ نہٕ زٕہٕنۍ کڑٕنۍ۔ پزر چھُ، تُہۍ چھِو سونٛچان زِ ہیٚچھناونس برابر چھُنہٕ کِہیٖنۍ۔ تُہۍ چھِو سورُے کینٛہہ زانان، تہٕ یہِ تہِ زانان چھِو، تُہۍ چھِو دوٚیمٮ۪ن ہٕنٛدِ کھۄتہٕ زیادٕ صحیح۔ اَوٕ کِنۍ چھِ لوٗکھ زیادٕ ہیٚچھنس لٲرۍ، یوٚدوَے تُہۍ تِمن کینٛہہ ہیٚچھناونٕچ کوٗشِش تہِ کٔرِو۔ تہٕ تِم چھِ کانٛہہ نتہٕ کانٛہہ بہانہٕ ژھانٛڈُن یژھان۔ تِمن چھُ یہِ بوزُن خۄش کران، تُہۍ چھِو بڑٕ جان۔ تہٕ تیٚلہِ چھُ تِہنٛدِس روحس سکوٗن میلان۔ تِہنٛدۍ گھمنڈ کڑنس چھُنہٕ زیادٕ وقت لگان، مگر مےٚ چھُ پتہ زِ مےٚ چھِ اکھ کتھ سۭتۍ نفرت، تہٕ اتھ مُتعلق چھَنہٕ مےٚ دوٚیمٮ۪ن سۭتۍ کتھ کرنٕچ کانٛہہ ضروٗرت۔ بہٕ چھَس پانس سۭتۍ کتھ کران، کیازکہِ مےٚ چھِ یِژھ کتھ کھران، تہٕ بہٕ چھَس زانان زِ یوٚدوَے مےٚ منٛز حلیٖمی آسہِ ہے نہٕ، تہٕ یۄس کٲم خۄدایَن میانہِ دٔسۍ کرناوٕنۍ چھِ یژھان، سۄ کٲم آسہِ ہے نہٕ خۄدایَن زانٛہہ تہِ میانہِ دٔسۍ ہیٚچھمٕژ کٔرِتھ۔ میٲنۍ کِنۍ چھُ یہِ اکھ اہم صفت، یُس زن اسہِ پزِ ہیٚچھُن۔ پزر چھُ یہِ زِ سارنٕے گۄنہن ہُنٛد جڑ چھُ ضروٗر یہِ گھمنڈ۔ پٔزۍ پٲٹھۍ، یہِ گھمنڈ چھُ سارنٕے، بہٕ، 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 یِہوٚے بُنیٲدی گۄناہ اوس سُہ، یُس شیطانن اوس کوٚرمُت، ییٚمہِ کِنۍ سُہ خۄداے سٕنٛدِس حضوٗرس منٛز دوٗر گوٚو۔ وقت اَکہِ اوس سُہ جنتُک فرشتہٕ، سُہ اوس پرٛٮ۪تھ کُنہِ قٕسمُک موسیقی زانان، مگر سُہ اوس پنُن تخت خۄداے سٕنٛدِ تختہٕ کھۄتہٕ، تٔمۍ کوٚر بہٕ، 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 کینٛژن لفظن منٛز چھُ پانٛژِ لٹہِ بہٕ، بہٕ ونان، تہٕ خۄداین ووٚن تس، "یہِ چھُکھ نہٕ ژٕ، تہِ ہاوے بہٕ ژےٚ۔" تہٕ خۄداین دیُت سُہ بۄن بُتہٕ رٲژ پٮ۪ٹھ دٲرِتھ۔ اَوٕ کِنۍ چھِ أسۍ یژھان لوٗکن حوصلہٕ دیُن زِ خۄداے سورُے کینٛہہ۔ اَوٕ کُن تھٲیِو ظۄن تہٕ تس ورٲے چھِ أسۍ صِفر۔ لوٗکن نِش ہیٚچھنٕچ چاہت گژھِ آسٕنۍ تہٕ تۄہہِ میلہِ ہمیشہٕ دۄیہِ خٲر۔ تمہِ ساتہٕ میلہِ تۄہہِ دۄیہِ خٲر ہمیشہٕ۔ پٔزۍ پٲٹھۍ میلِوٕ دۄیہِ خٲر۔ بِلکُل صحیح چھُ۔ تہٕ لُکھ کیٛاہ چھِ وَنان؟ تہٕ تَتھ پٮ۪ٹھ گژھِ غور کَرُن۔ بیٚیہِ گژھِ حلیٖمی سان پَنُن پان نہ کم زانُن تہٕ نہ زیادٕ زانُن۔ نہ گژھِ غلط فہمی منٛز روزُن، بلکہِ گژھِ پَنُن پان مسیحس منٛز زانُن۔ کرٛاس وٕچھِو تہٕ مسیح سٕنٛز کٲم وٕچھِو۔ اَمہِ سۭتۍ واتیو صحیح پایدانَس پٮ۪ٹھ تہٕ لُکَن ہٕنٛدِ خٲطرٕ یِیِو بکار۔ أکِس گھمنڈی اِنسانَس سۭتۍ وقت گُزارُن چھُ سخت مُشکِل۔ او ہا، پرٛژھِو مےٚ۔ تُہۍ ہیٚکِو نہٕ ژوٗرِ روٗزِتھ۔ تُہۍ ہیٚکِو نہٕ پٔزۍ پٲٹھۍ ژوٗرِ روٗزِتھ۔ تہٕ تُہٕنٛز کتھ چھَس بہٕ الگ طریٖقہٕ ونان۔ حال حالے پوٚر مےٚ زِ گھمنڈ یا حلیٖمی یعنی پانس کم پاے زانُن، بلکہِ پنُن پان ذہن نِش دوٗر کرُن۔ تہٕ پتہ چھُ، واریاہن ؤرین تام اوس مےٚ ذہنس منٛز، پٔزۍ پٲٹھۍ اوس مےٚ ذہنس منٛز یہِ، پٔزۍ پٲٹھۍ بہٕ ٲسٕس سونٛچان، بہٕ بٔرِتھ اوس۔ تہٕ پزر بوٗزِو زِ بہٕ ٲسٕس سونٛچان، بہٕ ٲسٕس تنگ آمٕژ تہٕ یہِ برداشت کرُن اوس مےٚ تام۔ مےٚ چھُ باسان زِ اَسہِ چھُ مقامس تام واتُن، ییٚتٮ۪ن أسۍ ہٮ۪کو ؤنِتھ، خۄداے، سورُے چھُ ژےٚ تام، مےٚ تام نہٕ کینٛہہ۔ صُبحٲے ؤتھِتھ ؤنِو خۄدایس، خۄدایا، سورُے چھُ ژےٚ تام۔ بِلکُل صحیح، آمین۔ یوحنا 2:15۔ ژٕ مہ تھاو دُنیاہکٮ۪ن سۭتۍ یا دُنیاہکِس کُنہِ تہِ چیٖزس سۭتۍ لگاو۔ یوٚدوَے کٲنٛسہِ دُنیاہس سۭتۍ ماے چھِ، تہٕ تس چھُنہٕ خۄداے سُنٛد لول۔ کیازکہِ یہِ تہِ کینٛہہ دُنیاہس منٛز چھُ، یعنی جسمٕچ ژھرٛٹھ ژھرٛٹھ یا تسلا باپتھ ترسُن تہٕ أچھن ہٕنٛز بۄچھِ، یعنی من کہِ لالچہِ خٲطرٕ تڑپُن تہٕ زُوُک گھمنڈ، یِمن سارنٕے مُتعلق چھِ بایبل تفصیٖل سان ونان۔ یِم چیٖز چھِنہٕ خۄدایَن ؤنۍمٕتۍ۔ وٕچھِو، یُس مسلہٕ از کل سٲنِس سماجس منٛز چھُ، سُہ چھُ یہِ زِ زیادٕ تر لوٗکھ چھِ پننہِ رٲچھ راوٹھ خٲطرٕ سرکارس پٮ۪ٹھ تکیہ کران، تہٕ خۄداے چھُ اتھ سۭتۍ نفرت کران۔ خۄداے تہِ چھُنہٕ یژھان زِ أسۍ گژھو سرکارس پٮ۪ٹھ تکیہ کرٕنۍ، سُہ چھُ یژھان زِ أسۍ گژھو فقط تس پٮ۪ٹھ تکیہ کرٕنۍ۔ پتہ چھُنہٕ تۄہہِ کانٛہہ اتھ پٮ۪ٹھ غور کِنہٕ نہ۔ یہِ ؤنِتھ چھَس نہٕ بہٕ کٲنٛسہِ نشان بناوُن یژھان، مگر بہٕ چھَس پانہٕ یہِ مانان زِ غریٖبن ہٕنٛز رٲچھ راوٹھ کرٕنۍ چھَنہٕ سرکارٕچ ذمہٕ دٲری، بلکہِ چھِ تتہِ کِس چرچس، کیازکہِ تِم چھِ پرٛٮ۪تھ کٲنٛسہِ خٲطرٕ پٲنٛسہٕ چھکان۔ تہٕ اَمہِ منٛز چھُ کینٛہہ پونٛسہٕ یِمو کامیو خٲطرٕ تہِ خرچ یِوان کرنہٕ۔ تہٕ پرٛٮ۪تھ کانٛہہ چھُ یِژھ کامہِ خٲطرٕ پونٛسہٕ دیُن یژھان۔ مگر یِم لوٗکھ پٔزۍ پٲٹھۍ غریٖب چھِ یا یِمن پرن وٲلۍ شُرۍ مدد چھِ گژھِ، تِمن چھُ اَسہِ مدد کرُن۔ تہٕ مُریٖدو چھِ أسۍ ہیٚچھنٲومٕتۍ زِ أسۍ کِتھ پرٛزناووکھ یِتھۍ لوٗکھ۔ تہٕ تِمو ووٚن، "ژٕ کرکھ نہٕ کٲم تہٕ اَمہِ کِنۍ مہ کھیٚیِو کِہیٖنۍ، پٔزۍ پٲٹھۍ مہ تھٲیِو کِہیٖنۍ۔" بہٕ چھَس ییٚتٮ۪ن تۄہہِ بس یہِ وننٕچ کوٗشِش کران زِ تُہنٛزِ زندگی خٲطرٕ خۄدایَن اکھ خاص منصوٗبہٕ، تہٕ خۄدایَس پٮ۪ٹھ تٔکی کرنہٕ ورٲے ہیٚکہِ نہٕ زٕہٕنۍ ٹھیٖک سپدِتھ۔ دُنیاہَس منٛز ییٚتہِ تہِ کینٛہہ تۄہہِ مےٚ نِش بوزان ٲسِو، تہٕ خۄدایَس گژھِ بھروسہٕ کرُن۔ خۄدایَس نِش یِمُن۔ یہِ سٲنۍ رٲچھ راوَٹھ خٲطرٕ أسۍ یوٗت تٔکی دُنیہٕچہِ کُنہِ تہِ کتھِ پٮ۪ٹھ کرو، تیوٗت ہیٚکہِ اَسہِ خۄداے زِ یِمن کتھن منٛز کۭژاہ ناپایدٲری چھِ۔ میانہِ زندگی منٛز تہِ کۭتیاہ لٹہِ تِتھۍ موڑ آمٕتۍ، ییٚلہِ میانہِ کٲنٛسہِ انسانس پٮ۪ٹھ زیادٕ دارمدار اوس یا کٲنٛسہِ دٔرِس پٮ۪ٹھ یا میانٮ۪ن دوستن ہٕنٛدِ دٔرِس پٮ۪ٹھ، تہٕ تیٚلہِ چھُ مےٚ وُچھمُت زِ خۄداے چھُ ضروٗر مےٚ تِہنٛز کمزوری ہاوان، یِمو سۭتۍ مےٚ سخت زکھ چھُ واتان، کیازِ کہِ بہٕ چھَس تِمو سۭتۍ مویوٗس تہٕ پس ہمت گژھان، تہٕ تِم چھِ مےٚ مُتعلق سٮ۪ٹھاہ کتھ کٔرِتھ مےٚ بدنام کران۔ مےٚ لوٚگ یِم سمجھنس سٮ۪ٹھاہ وقت زِ یہِ کیازِ چھُ سپدان، کیازِ کہِ بہٕ ٲسٕس ونان، "خۄداے، یہِ کِتھ پٲٹھۍ چھُ سپدان؟ یہِ کِتھ پٲٹھۍ چھُ سپدان؟" تہٕ خۄدایَن ووٚننم پٔزۍ پٲٹھۍ، بہٕ ٲسٕس ونان، "خۄدایَس، یہِ کِتھ پٲٹھۍ چھُ سپدان؟" تہٕ تٔمۍ ووٚننم، "ژٕ چھکھ لُکن پٮ۪ٹھ زیادٕ بھروسہٕ کران۔ وٕچھِو، کٲنٛسہِ انسانس سۭتۍ رشتہٕ جوڑنہٕ وِزِ ہیٚکِو تُہۍ پننِس دِلس ؤنِتھ، یہِ چھُنہٕ اکھ مُکمل انسان، تہٕ مےٚ چھُ یقین زِ تیُتھ وقت یِیہِ ییٚلہِ زن میٲنۍ جذبات چھۄکلت کرن، تہٕ امہِ خٲطرٕ چھَس بہٕ نفسیاتی طور تیار، تہٕ مےٚ چھُ وُنہِ تہِ تۄہہِ پٮ۪ٹھ یقین، تہٕ بہٕ کرو تۄہہِ معاف ہمیشہٕ، بہٕ کرکھ یِم معاف۔" تِمن تھٲیِو پوٗرٕ پٲٹھۍ ڈنجہِ۔ مےٚ چھُ یاد، اَکہِ لَٹہِ ٲسٕس بہٕ سونٛچان زِ مےٚ چھُ وُنہِ یاد، بہٕ ٲسٕس بِسترَس پٮ۪ٹھ شۄنٛگِتھ تہٕ ٲسٕس یِتھ پٲٹھۍ سونٛچان، "او خۄداے، دیوس ورٲے کیٛاہ ہٮ۪کہٕ بہٕ کٔرِتھ؟ دیوس ورٲے کیٛاہ ہٮ۪کہٕ بہٕ کٔرِتھ؟ دیوس ورٲے کیٛاہ ہٮ۪کہٕ بہٕ؟" تہٕ یہِ سوٗنٛچ سوٗنٛچ گٔے مےٚ گھبراہٹ۔ بہٕ کیٛاہ کَرٕ دیوس ورٲے؟ تہٕ پَتہ چھُ خۄدایَن کیٛاہ ووٚن؟ تٔمۍ ووٚن تی، "کَرَکھ یہِ ژٕ وٕنکٮ۪س چھَکھ کَران، کیٛازِکہِ سُہ چھُنہٕ دیو یُس ژےٚ تھپھ چھُے کٔرِتھ، سُہ چھُس بہٕ وۄنۍ یُس اَسہِ اَکھ سُنٛد سرٛیٚح چھُ، تہٕ أسۍ ہٮ۪کو دۄشوَے سٮ۪ٹھاہ بدلاو أنِتھ، مگر أسۍ ہٮ۪کو نہٕ یہِ سوٗنٛچِتھ زِ تُہٕنٛدِ ورٲے کیٛاہ ہٮ۪کہٕ بہٕ کٔرِتھ، فقط گژھِ خۄدایَس پٮ۪ٹھ یوت تٔکی کَرُن۔ پٔزۍ پٲٹھۍ گژھِ خۄدایَس پٮ۪ٹھ تٔکی کَرُن۔" آمیٖن۔ آمیٖن۔ ہیلیلویا۔ زُوُک نشہٕ۔ مُقدس کِتاب شُرکا کتھا چھِ ونان۔ کیٛاہ یہِ چھا ٹھیٖک زِ گمنڈس پٮ۪ٹھ ونہٕ بہٕ اکھ پٲغام تۄہہِ؟ شاید یی نہٕ تۄہہِ بوٗزِتھ مزٕ، مگر مدد میلوٕ۔ مےٚ چھُ تۄہہِ وَنُن، مےٚ چھُنہٕ باسان زِ نرم آسنہٕ کھۄتہٕ تہِ کیٛاہ چھےٚ کانٛہہ کَتھ مُشکِل۔ مُقدس کِتاب 6:16 چھُ وَنان زِ خۄدایَس چھِ یِمَن شٮ۪ن چیٖزَن سۭتۍ نفرت، ستھ چھِ یِمَن سۭتۍ تَس نفرت چھِ۔ سٔتِم کَتھ چھِ، باین منٛز باگ نفرت پٲدٕ کرٕنۍ چھِ گمنڈ کِنۍ وۄتلان۔ گۄڈٕنِچ کَتھ یۄس خۄدایَس کھران چھِ، سۄ گٔے ییٚلہِ گمنڈ أچھن منٛز کٲنٛسہِ یِوان چھُ۔ أسۍ چھِ روحس دوٚیمہِ کھۄتہٕ تھوٚد مانان۔ أسۍ چھِ دوٚیمٮ۪ن کم پاے مانان تہٕ پننِس پانس تھوٚد پاے مانان ہمیشہٕ۔ واو۔ اَمیُک مطلب گوٚو، أسۍ چھِ پانس دوٚیمہِ کھۄتہٕ بہتر مانان۔ پرٛٮ۪تھ کُنہِ چرچٕچ کمیٹی چھِ پانس دوٚیمہِ چرچٕچ کمیٹی کھۄتہٕ تھٔز مانان۔ ییٚلہِ اکھ بولن وول چھُ دوٚیمہِ چرچس کٕٹھ کڑان، مےٚ چھُ تمہِ سۭتۍ سٮ۪ٹھاہ تکلیف واتان۔ مےٚ چھُ تمہِ ساتہٕ تکلیف سپدان، ییٚلہِ کانٛہہ بولن وول ٹی وی یس پٮ۪ٹھ بولن وٲلِس چھڑان چھُ۔ تِم چھِنہٕ مےٚ تتھ مُتعلق کِہیٖنۍ زانان، تِم چھِنہٕ اندازے تہِ ٹی وی یس پٮ۪ٹھ یِتھ پٲٹھۍ کۭژاہ ذِمہٕ دٲری چھِ، تہٕ بالکل مرنہٕ خٲطرٕ چھُ خۄدایَس پٮ۪ٹھ تٔکی پٮ۪وان کرُن، تہٕ لوٗکن ہٕنٛز یِتھ پٲٹھۍ کٕٹھ کڑنس پتہٕ چھُ آسان وجہ تیُتھ گمنڈ۔ تہٕ ازروُن تہٕ سۭتی چھُ گمنڈ کِنۍ وۄتلاوان سُہ۔ پٔزۍ پٲٹھۍ، یہِ چھُ ازروُن، یہِ تۄہہِ وۄتلاوان چھُو تۄہہِ ازروُن سۭتۍ۔ خٲر، ٲسوٕنۍ بسوٕنۍ بولن وٲلۍ، بہٕ چھَس یژھان زِ کانٛہہ وَنہِ ہے مےٚ یہِ کیٛاہ چھُ۔ مےٚ پٮ۪ٹھ چھِ لیبل لٔگِتھ تہٕ مےٚ چھُ سمجھ یِوان زِ لوٗکھ کیٛازِ چھِ یہِ وَنان، کیٛازِکہِ بہٕ چھَس خۄداے سٕنٛزِ لفظس مُطٲبِق ہیٚچھناوان۔ میون مانُن چھُ، خۄداے چھُ لُکن دۄیہِ خٲر دیُن یژھان، مگر تَمہِ کھۄتہٕ تہِ زیادٕ چھُ یژھان أسۍ گژھِ تسُنٛد علم بڑٕنۍ تہٕ أسۍ گژھو تسٕنٛدۍ سلطنتٕکۍ شہری بنٕنۍ۔ خٲر، مسیح سٕنٛز سٲری گۄن یوٚدوَے تۄہہِ ژھارٕنۍ آسن، تہٕ تِم چھِ حلیٖمی، نرمی تہٕ لوٚت کتھ کران، کیٛازِکہِ یہِ اوس عیسیٰ سُنٛد مِزاز۔ پٔزۍ پٲٹھۍ ہیٚکِو تُہۍ یہِ جنگ زیٖنِتھ، اگر تُہۍ شیطانس سۭتۍ یہِ لٔڑِو پٔزۍ پٲٹھۍ۔ تُہۍ چھِو اَسہِ جویس مایر منسٹری منٛز واریاہ ٹٲٹھۍ، یوٗتاہ تۄہہِ سوٗنٛچمُت تہِ آسِوٕ نہٕ۔ أسۍ چھِ تُہُنٛد تہٕ تُہنٛدٮ۪ن دوستن ہُنٛد شُکر گُزار۔ تۄہہِ کٔروٕ یہِ منسٹری سٲرسٕے دُنیاہَس منٛز مشہوٗر تہٕ یہِ منسٹری گٔے کامیاب۔ أسۍ چھِ اِکوَٹہٕ فاقہٕ ہتٮ۪ن کھٮ۪ن دِوان تہٕ غریٖبن پلو دِوان تہٕ عیسیٰ سُنٛد یہِ اُپدیش دُنیاہَس تام واتناوان۔ مہربٲنی کٔرِتھ کٔرِو تُہۍ رابطہٕ قٲیِم یا گٔژھِو jmmindia.org یَس پٮ۪ٹھ أزۍ اَسہِ سۭتۍ پنٕنۍ دُعا بٲگراونہٕ باپتھ، بیٚیہِ سانٮ۪ن بیٚین ذٔریعن مُتعلق زاننہٕ باپتھ۔ وٕچھِو سانہِ کانفرنسہِ ہُنٛد شیڈول تہٕ یِیِو اَسہِ سۭتۍ پارٹنر بٔنِتھ، تِکیازِ أسۍ چھِ سٲرسٕے دُنیاہَس منٛز عیسیٰ سُنٛد محبت پھٔہلاوان۔